اَسَلامُ علیکُم بَچو، اُمید چھِ کہِ تُہۍ ٲسِو سٲری ٹھیٖک. أسۍ ٲسۍ پَران راتھ لیسَن پرٛافِٹ محمد پیٖس بی اَپان ہِم، تہٕ اَسہِ مۄکلایے یوٚتانۍ تہِ پٔرِتھ، اوٚتانۍ پٔرۍ اَسہِ کہِ عربَس منٛز کَم کَم حالات ٲسۍ، کیٛاہ ٲس تَتہِ، ٲسا حکوٗمت نہ ٲسا حکوٗمت، یہِ پوٚر اَسہِ پَتھ کُن. تہٕ یِتہِ پوٚروٕ تۄہہِ کہِ مطلب حکوٗمت کِس بارَس منٛز وَنہٕ بہٕ تۄہہِ کہِ تَتہِ کیٛاہ گورمٮ۪نٛٹ ٲس. تَتہِ ہَسا ٲسۍ لُکھ گرُپَن منٛز روزان، تِمَن گرُپَن ٲسۍ وَنان ٹرٛایبٕس. پرٛٮ۪تھ کُنہِ ٹرٛایبَس اوس آسان پَنُن پَنُن اَکھ زیُٹھ اَکھ ہٮ۪ڈ اَکھ ہوٗ وُڈ کَنٹرول ایٚوری تھِنٛگ، یُس ہَسا پرٛٮ۪تھ کیٚنٛہہ کَنٹرول اوس کَران. تہٕ یہِ ہَسا اوس تَمہِ ساتَن اَکھ ڈرٛنٛکِنٛگ کَرنُک، ڈانسِنٛگ، اِوٕل ڈیٖڈٕس، مطلب یہِ ہَسا اوس دیٖز آل ویر دَ فیشَن آف دَ ڈے. دَپان وۄنۍ پَرو أسۍ برونٛہہ کُن، دَپان آل دَ چِلڈرٛن او ہاو سیڈ نانی، یَس اِٹ واز ڈیوٗرِنٛگ دیٖز ٹایمٕز دیٹ محمد پیٖس بی اَپان ہِم واز بارن آف آمیٖنا ہوٗ ہیڈ بیٖن میریٖڈ ٹُو عبدُاللہ فرٛام اےٚ رٮ۪سپٮ۪کٹیبٕل فیملی کالڈ قُریش اِن مکہ. ایز لَک وُڈ ہیو اِٹ، عبدُاللہ ہیڈ ڈایڈ بِفور محمد پیٖس بی اَپان ہِم واز بارن. دَپان آل دَ چِلڈرٛن ہو ہاو سیڈ او ہاو سیڈ، دَپان سٲری بَچہِ ؤتھۍ، یِمو ووٚنُکھ مطلب سٲری چِلڈرٛن کَم کَم ٲسۍ، احمد، سُلیمان تہٕ کمال، یِمو ووٚنُکھ پنٛنہِ نانی، دوٚپہَس ہاے ہاے کوٗتاہ، یِمو کوٚر اَفسوٗس اَتھ کَتھِ پٮ۪ٹھ. نانی دوٚپنُکھ اہن سا آ گُبرِو. یہِ ہَسا اوس تَمہِ ساتَن یُس ہَسا محمد صلی اللہ علیہ وسلم اوس، سُہ ہَسا اوس زامُت تَمہِ ساتَن حضرت آمیٖناس، تہٕ ییٚمہِ سُنٛد خانٛدر اوس کٔمِس سۭتۍ گوٚمُت، حضرت عبدُاللہ، یعنی کہِ وۄنۍ زَن وَنہِ اَسہِ کانٛہہ یُس ہَسا سون پرٛافِٹ محمد صلی اللہ علیہ وسلم اوس، ہوٗ وَر ہِز پیرَنٹٕس، تِمَن ہُنٛد ناو کیٛاہ چھُ، مطلب تِمَن ہُنٛد ناو کیٛاہ اوس. تُہۍ ؤنِو کہِ تِمَن اوس ناو آمیٖنا تہٕ بیٚیہِ عبدُاللہ. تِم ہَسا ٲسۍ أکۍ عزت دار فیملی سۭتۍ تعلُق تھاوان، قُریش خانٛدانَس سۭتۍ تعلُق تھاوان، یُس زَن مکانَس روزان ٲسۍ تِم مکہَس منٛز. دَپان مگر یُس ہَسا پرٛافِٹ محمد صلی اللہ علیہ وسلم چھُ، یہِ ہَسا اوس مطلب یُس ہَسا أمۍ سُنٛد مول اوس عبدُاللہ، یہِ ہَسا اوس أمۍ سٕنٛدِ زٮ۪نہٕ برونٛٹھَے ییٚمہِ دُنیا منٛز رۄخصت گوٚمُت. احمد او ہوٗ لُکُڈ آفٹَر ہِم دٮ۪ن نانی، ہِز گرٛینٛڈ فادَر عبدالمُطلِب، ہی واز دَ ہیڈ آف ہِز ٹرٛایب. اٮ۪کاڈِنٛگ ٹُو دَ عرب ٹرٛیڈِشَن، محمد پیٖس بی اَپان ہِم واز پٕلیسٕڈ اِن دَ کَسٹَڈی آف اےٚ وومین حلیٖما، ہوٗ برٛاٹ اَپ محمد پیٖس بی اَپان ہِم فار 4 years اینٛڈ سَکلٕڈ ہِم. آفٹَر دِس ہِز مَدَر لُکُڈ آفٹَر ہِم وَنٕس آمیٖنا ٹُک ہِم ٹُو ہَر رِلیٹِوٕز اِن مدیٖنا، دے سپٮ۪نٛڈ 1 month دِیَر آن ہَر وے بیک ٹُو مَکّہ. آمیٖنا فیل اِل اینٛڈ ڈایڈ ایٹ دیٹ ٹایم محمد پیٖس بی اَپان ہِم واز 6 years اولڈ. دَپان احمد یُتھُے ووت تٔمِس، اچھا نانی ژٕ وَن تہٕ مےٚ، اگر زَن سون پرٛافِٹ محمد صلی اللہ علیہ وسلم توٚتام اوس زینے، یوٚتانۍ تٔمۍ سُنٛد والِد، یوٚتانۍ تٔمۍ سُنٛد فادَر عبدُاللہ اوس گُزریومُت، تہٕ تمہِ پَتہٕ کٔمۍ کٔر تٔمۍ سٕنٛز دیکھ بال؟ ہوٗ لُکُڈ آفٹَر ہِم، نانی ؤژھٕس واپَس، ہِز گرٛینٛڈ فادَر، تٔمۍ سٕنٛدِس گرٛینٛڈ فادرَس کیٛاہ اوس ناو؟ ہِز نیم واز عبدالمُطلِب اینٛڈ ہی لُکُڈ آفٹَر ہِم دٮ۪ن، کیٛازِ سُہ اوس تمہِ ٹرٛایبُک ہیڈ تہِ اوس سُہ، بیٚیہِ یُس ہَسا تمہِ ساتُک عربُک ٹرٛیڈِشَن اوس، تمہِ ساتہٕ کیٛاہ اوس عرب ٹرٛیڈِشَن، یُس ہَسا محمد صلی اللہ علیہ وسلم اوس، یہِ ہَسا تمہِ ٹرٛیڈِشَن حِساب کیٛاہ آو کَرنہٕ، یُس ہَسا محمد پیٖس بی اَپان ہِم اوس، سُہ ہَسا آس اَکہِ مطلب أکِس وَمٮ۪ن اَتھِ، أکِس زَنہِ اَتھِ حوالہٕ کَرنہٕ، تٔمِس اوس ناو حلیٖما، یُس ہَسا مطلب یِم دیکھ بال کٔر حضرت محمد صلی اللہ علیہ وسلم کٔژَن ؤہرٮ۪ن؟ 4 ؤہرٮ۪ن، بیٚیہِ دیُتنَس پَنُن دۄد تہِ. دَپان اَمہِ پَتہٕ یُس ہَسا تٔمۍ سٕنٛز موج ٲس، تٔمۍ ہَسا تُل آفٹَر دِس ہِز مَدَر لُکُڈ آفٹَر ہِم، اَمہِ پَتہٕ 4 ؤہرۍ پَتہٕ ہَسا کوٚر أمۍ سٕنٛز دیکھ بال أمۍ سٕنٛز ماجہِ. وَنٕس آمیٖنا ٹُک ہِم ٹُو ہَر رِلیٹِوٕز اِن مدیٖنا، دے سپٮ۪نٛٹ 1 month دِیَر. دَپان ییٚلہِ ہَسا آمیٖنا یہِ مطلب واپَس نیوٗ مدیٖنا حضرت محمد صلی اللہ علیہ وسلم، تہٕ تِمو ہَسا گُزور تَتہِ اَکھ رٮ۪تھ. ییٚلہِ ہَسا تِم واپَس اوس مطلب مکہ اوسُکھ یُن، یُس ہَسا آمیٖنا ٲس، یُس ہَسا آمیٖنا ہوٗ واز آمیٖنا مَدَر آف پرٛافِٹ محمد صلی اللہ علیہ وسلم، دَپان أمِس ہَسا کوٚرُن دود اینٛڈ شی ڈایڈ ایٹ دیٹ ٹایم پرٛافِٹ محمد صلی اللہ علیہ وسلم واز 6 years اولڈ. اَمہِ ساتہٕ کوٗتاہ اوس سون پرٛافِٹ محمد صلی اللہ علیہ وسلم؟ ہی واز 6 years اولڈ، یعنی کہِ سُہ اوس 4 وُہُر. دٮ۪ن دَ ہول رٮ۪سپانسِبِلِٹی آف محمد پیٖس بی اَپان ہِم برِنٛگِنٛگ فیل آن دِ شولڈٲرٕس آف ہِز گرٛینٛڈ فادَر عبدالمُطلِب. ہَو ایٚوَر وٮ۪ن محمد پیٖس بی اَپان ہِم واز 8, ہِز گرٛینٛڈ فادَر آلسو ڈایڈ.
But before his death, he left his grandson in the custody of his son Abu Talib, the elder brother of the deceased father of the Prophet. Who looked after him? Then it was his grandfather, namely Abdul Muttalib. تٔمۍ سٕنٛدِس گرٛینٛڈ فادرَس کیٛاہ اوس ناو عبدُل مُطلِب دَپان یُس ہَسا حضرت محمد صلی اللہ علیہ وسلم اوس ییٚلہِ ہَسا یہِ 8 years اولڈ اوس أمۍ سُنٛد گرٛینٛڈ فادَر یُس یُس زَن ہَسا یہِ 8 وُہُر ووت أمۍ سُنٛد بٕڈبَب تہِ یُس زَن اوس ہی ٹُو ڈایٹ مگر تٔمۍ سٕنٛدۍ مَرنہٕ برونٛہہ کیٛاہ اوس کوٚرمُت أمۍ ہَسا اوس پَنُن یہِ یُس ہَسا أمِس یہِ گرٛینٛڈ سَن اوس یُس ہَسا پرٛافِٹ محمد صلی اللہ علیہ وسلم اوس أمۍ اوس یہِ کوٚرمُت کٔمِس حوال پنٛنِس نیٚچوِس ییٚمِس ناو اوس ابوٗ طالِب یُس ہَسا کیٛاہ واتہِ ہے سُہ حضرت محمد صلی اللہ علیہ وسلم أمِس واتہِ ہے سُہ اَنکَل کیٛاہ واتٮ۪س اَنکَل گوٚبرِو یوٚتانۍ پوٚروٕ تۄہہِ کہِ عربَس منٛز کِتھ حالات ٲسۍ سون پرٛافِٹ محمد صلی اللہ علیہ وسلم أمۍ سٕنٛدۍ پیرَنٹٕس کٕم ٲسۍ عربِک مطلب یہِ کٔژ وُہُر اوس تہٕ أمۍ سُنٛد فادَر اوس گُزریومُت یہِ کٔژ وُہُر ووت أمۍ سٕنٛز مَدَر گُزرے پَتہٕ کٔمۍ سٕنٛز أمۍ سٕنٛز رٮ۪سپانسِبِلٹی کٔمِس پٮ۪ٹھ آیہِ یہِ پوٚروٕ تۄہہِ اوٚتانٮ۪تھ اَمہِ برونٛہہ کُن پَرو أسۍ پَگاہ اِنشاء اللہ شُکریہ